ابليس شو سامي شيطان شو سامي جارم انا شو مش دشمن قوس ادم عليه الصلاه والسلام سوتري تم سين شيرن يلا ما ترى به قوس شو دي كتا غرتن دشمني شاسا كنسيت سوش نبا تم سين شيرن دي بدل حيوان سوش بد مختلف مختلف حرب كان استعمال بو ابليس شو ازلي دشمني اشته بس انسان سيت كيزي شيطان شو سامي جان اسمي اسمي سو تزار تبجر اوس تم بيت حسا و تزبط ادم يوم سبب قوس يوي ادم عليه الصلاه والسلام تبي سنو نا ادم عليه الصلاه والسلام اسكار سجد تم مون كارون سبوت بدر ریزن دین ونه خلقتنی من نار و خلقته من تین بونو تاس نار پټ اوری بونو تن گم پټ یتی شیطان ونه ونه بشوس نار پټ بنیو مو دوریش بنیو مو گم پټ میز پټ پات تم سن مطلب اوس نار پټ بنیو مو چیز هکنی میز پټ بنیم تیس چیز سجد کریت علماء محمد بن شنقیدی ونه ونه یوز باطل قیاس ایم سوت ینه ایم کور دلیل پیش لیکن چی باطل دلیل کایز گڈن کوئی چیز اوس اتمز ایمس کیم ون کی نار چ میز کوت افضل لات موس کان دلیل ایمس کی گو ایم ون پانے نار چ میچ کھوت گیا حالانکہ ایل بشو میچ چ نار کھوت افضل چھنا نار چھ سنا زلت اتمس چ حرارت اسن اور میچ مز اگر بیل فل دارو تا چھ چھنا میچ چ زیاد حالانکہ نار تہ چھ اک ادبر نفع دیوان لیکن ایلس کمپیر کرو زیاد نفع بخش اور زیاد برکت واجن کو چھ میچ گو ایم سوس ایم کور غلط استدلال شروع ہوئی اور دیم چیز اگر نار مانو تہ میچ کھوت افضل ایمس کان چھ پتہ کہ ہر کا افضل چیز پر بنیومت آس یعنی ہوئی مفضول چیز پہ بنیم تو خود افضل تو سمجھ بان یعنی اگر نار میچ خود افضل چھتے نار پہ بنیم تو ہر کان چیز ہیکن میچ پہ بنیم تو ہر کون چیز خود افضل ایسے کیاز یعنی اس پہ مثال کے طور پر پیغمبر اس نوح علیہ الصلوۃ والسلام تم اس کو زاو نیچو اور سو کیا اس کافر اور نوح علیہ الصلوۃ والسلام چھ اول الاعظم پیغمبر اس لیکن نیچو ما چھ افضل اور اس وشا ہور کوس آذر تم زاو ابراہیم علیہ الصلوۃ والسلام سمجھے ما گو اکھ اس گڈنک پوائنٹ تہ امس غلطی امس نا دلیل نار چھ میچ کھوت افضل دم تہ اس غلطی کیاز یہ ضروری کہ افضل پہ بن پوت افضل کنہ مز نیران کیا گلاب چھ ونان وہ غرض امس کپر دلیل اور تریم ام کور یہ قیاس استعمال کت متعلق رب سندس حکمس خلاف اور پتہ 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 ییل سجدہ مون نہ کرن کہین پتہ ربن ونس ونس نیر وسہ سہ چھ ون لانتی یومز ز گوکھ میان رحمت نش دور پتہ ونان قال رب بما اغويتني رب فرمان تم بطون ابليس ان رب يوسف تي گمراه سنت سكرت ام کوئی قسم چم کرخ منیم کی سری ڈالک پت خالا پن گمراه ہی کمس ربس اور قران ان چو کثرت سان اس شیطان اس نش کھوس رہے مت کیز ام سن فتن چ ساری خود بود اور ام چ زبردست ایکسپرٹیز حاصل ہا مہارت حاصل کی کس انسان کی پٹ گمراہ کرو کیز ام اس کت پٹ وہ انسان ڈالان آدم علیہ الصلوۃ والسلام سید وقت پٹ چمس ایکسپیرینس ایکسپیرینس اس مز ہکون ہگن امس کہ انت ہارنے ایت انسان مز ما ہارنے وی کوئی خطرناک اگر شو شیطان شو توے شو اللہ تعالی فرماوان اسی سورہ اعراف اس مز یا بنی آدم لا یفتننکم الشیطان اے آدم سن اولادو ہرگز تین تو شیطان ترایو فتنس مز آزمائش مز گمراہی مز ایت پٹ تہن مول موئی جنت مز نبر کڑ شیطان چ ساری کت ایت پٹ اللہ تعالی فرماوان سورہ فاطر اس مز ایت نمبر 6 ان الشیطان لکم عدو فاتخذوه عدوا بے شک شیطان چھو تہن دشمن یہ بنے ون پن دشمن یہ سمجھی ون پن دشمن اسی شی رب فرماون تاکید کرت اگر رب تاکید رستی جی فرمائے نا شیطان چھو تہن دشمن سچ کیفی کیز رب چھ پوز کلام ونن لیکن رب فرما ان الشیطان لکم عدو شیطان چھو تہن کیا بے شک شیطان چھو تہن دشمن اور دے پیش وشان سورہ نساء ہس مز ایت نمبر 1 کنو و من یتخذ الشیطان ولیا من دون اللہ فقد خسر خسرانا مبینا یہ ایسا شیطان بنو پن دوس اللہ تعالیٰ ترویت سہ گو نس خسارس مز سہ گو نس گاٹس مز سہ گو نس نقصانس مز سر نسس مز گل اخ انسان یعنی عقل مند انسان مسلمان نوجوان یا مسلمان بزرگ یا مسلمان زن یا بچی یل سہ پہ قرآن چھ پن پزی پہ سمجھن خاطر ربن فرمو اے لا یفتننکم الشیطان یعنی اگر کھا ون کا یہ نوک یعنی چندس مت یہ چند ژورہ کھوتو گاڑی مز اگر کھا نفر کھوت گاڑی مز ان کے ہاتھا کھوتو کیا چند ژور سری کیا تھان چند رب چھ فرمان لا یفتننکم الشیطان اے نہ شیطان درایو کت مز فتنس مز اور رب فرمان شیطان چھ بے شک تہد کیا دشمن اور رب فرمان شیطانس پن دوست بنائیو سہ گو نس خسارس مز تمہ باوجود تہ شیطانس پن دوستی بنائیو تہ سمجھ گو شیطان چھ بوڑ بار اور شیطان سن دشمنی چھ گوڈ پٹھ ہاں ازلی دشمنی چھ تمس انسانس سۭتۍ کیاز شیطان چھ سمجھان اس میں یہ اس میں سو تھزر تو بجر اس تم پہ ہسا ووتس بہ تب بنو میں سبب کس یہ آدم علیہ الصلوۃ والسلام تمس ووک نا آدم علیہ الصلوۃ والسلام کر سا سجد تم مون کرن سہ بیوٹ پتہ ریزن دین ون خلقتنی من نار و خلقته من تین بہ بنوتس نار پہ اور بنوتن گم پہ تمس اس سب کر سجد کر سہ بیوٹ اخ کر انکار بیت دن پنس انکارس آرگومنٹیشن ہے ات پہ اور سہ آرگومنٹیشن تس باطل
یُتھُے شیطان ووٚن نہ نیٚبر چھُس نارٕ پٮ۪ٹھ بَنیومُت، اورٕ یہِ چھُ بَنیومُت کَمہِ پٮ۪ٹھ؟ میٚژِ پٮ۪ٹھ. پَتہٕ تٔمۍ سُنٛد مطلب اوس نارٕ پٮ۪ٹھ بَنیومُت چیٖز ہیٚکہِ نہٕ میٚژِ پٮ۪ٹھ بَنیمتِس چیٖزَس سجدٕ کٔرِتھ. علامہ محمد امیٖن شنقیٖری چھُ وَنان یہِ اوس باطِل قیاس أمۍ سُنٛد، یعنی أمۍ کوٚر دٔلیٖل پیش لیکِن یہِ چھِ باطِل دٔلیٖل. کیٛازِ گۄڈنیُکُے چیٖز اوس اَتھ منٛز، أمِس کٔمۍ ووٚن کہِ نار چھُ میٚژِ کھۄتہٕ اَفضل؟ تَتھ ما اوس کانٛہہ دٔلیٖل أمِس کِہیٖنۍ. گوٚو أمۍ ووٚن پانَے نار چھُ میٚژِ کھۄتہٕ کیٛاہ، حالانکہِ ییٚلہِ وٕچھو میٚژٕے چھِ نارٕ کھۄتہٕ اَفضل، چھُنا؟ نار چھُ ژھٕنان زٲلِتھ، اَتھ منٛز چھِ حرارت آسان، اور میٚژِ منٛز اگر بیٲلۍ پھوٚل دَرو تَتہِ چھُنا میٚژ چھِ زیادٕ، حالانکہِ نار تہِ چھُ اَکہِ اعتبار نفع دِوان، لیکِن ییٚلہِ أسۍ کَمپِیَر کَرو زیادٕ نفع بخٕش اور زیادٕ برکت واجیٚنۍ کۄس چھِ میٚژٕے. گوٚو أمِس اوس، أمۍ کوٚر غلط اِستِدلال شُروٗعٕے. اور دوٚیِم چیٖز، اگر نار مانو تہِ میٚژِ کھۄتہٕ اَفضل، أمِس کَتہِ چھِ پَتہ کہِ ہر کانٛہہ اَفضل چیٖز پٮ۪ٹھ بَنیومُت آسہِ، یعنی ہُمہِ مفضوٗل چیٖز پٮ۪ٹھ بَنیمتہِ کھۄتہٕ اَفضل؟ تۄہہِ چھِ سَمجھ یِوان؟ یعنی اگر نار میٚژِ کھۄتہٕ اَفضل چھُ تہِ، نارٕ پٮ۪ٹھ بَنیومُت ہر کانٛہہ چیٖز ہیٚکہِ نہٕ میٚژِ پٮ۪ٹھ بَنیمتہِ ہر کُنہِ چیٖز کھۄتہٕ اَفضل ٲسِتھ. کیٛازِ یعنی یِتھ پٲٹھۍ مِثال کے طور پر پیغمبر اوس نوح علیہ الصلوۃ والسلام، تٔمِس کُس زاو؟ نیٚچوٗ. اور سُہ کیٛاہ اوس؟ کافِر. اور نوح علیہ الصلوۃ والسلام چھُ اُلُ العظم پیغمبر اوسمُت، لیکِن نیٚچوٗ ما چھُ اَفضل؟ اور أسۍ چھِ وٕچھان ہورٕ کُس؟ آزر. تٔمِس زاو اِبراہیٖم علیہ الصلوۃ والسلام. سَمجھ چھا یِوان؟ گوٚو اَکھ اوس گۄڈنیُک پویِنٛٹ تہِ اوس أمۍ سُنٛد غلطی، أمِس اوس نا دٔلیٖلٕے نار چھُ میٚژِ کھۄتہٕ اَفضل. دوٚیِم تہِ اوس غلطی، کیٛازِ یہِ چھُنہٕ ضروٗری کہِ اَفضل پٮ۪ٹھ بَنہِ پوٚتُس اَفضلٕے. کَنہِ منٛز چھُ نیران کیٛاہ؟ گۄلاب چھِنہ أسۍ وَنان. گوٚو غرض چھُ أمِس کَپٲرۍ ٲس یہِ دٔلیٖل. اور ترٛیِم، أمۍ کوٚر یہِ قیاس اِستعمال کَتھ مُتعلِق؟ رۄب سٕنٛدِس حُکمَس خٕلاف. اور پَتہٕ چھُ پَتہٕ ییٚلہِ نہٕ سجدٕ مون نہ کَرُن کِہیٖنۍ، پَتہٕ ییٚلہِ رۄبَن ووٚننَس، ووٚنَس نیر وَس ہا، ژٕ ہَسا چھُکھ وۄنۍ لعنتِیو منٛز، ژٕ گوٚکھ میٛانہِ رحمت نِش دوٗر، پَتہٕ چھِ وَنان قال رَبِّ بِما أغوَیتنی. رۄب فرماوان تٔمۍ، پَتہٕ ووٚن اِبلیٖسَن، اے رۄبہٕ یُس بہٕ ژےٚ یہِ گُمراہ سُنٛدَس کٔرِتھ، اَمکُے قسم چھُم، بہٕ کَرَکھ وۄنۍ یِم کیٛاہ سٲری ڈالَکھ بہٕ. پَتہٕ کھالان پَنٕنۍ گُمرٲہی کٔمِس؟ رۄبَس. تۄہہِ سَمجھ یِوان مَسلہٕ؟ گوٚو غرض چھُ کہِ اِبلیٖس چھُ، أمِس چھِ تَنہٕ پٮ۪ٹھ، یعنی یہِ چھُ سَمجھ، اِبلیٖس چھُ سَمجھ، شیطان چھُ سَمجھان، وَنان چھُ مےٚ چھُ دُشمَن کُس؟ آدم علیہ الصلوۃ والسلام. سُہ ترٛایہِ تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن یَلہٕ، مہ ترٛاوٮ۪کھ. گوٚو سُے سیوٚدُے کَتھ، اگر کٲنٛسہِ دُشمٔنی چھِ آسان کٲنٛسہِ سۭتۍ، سُہ چھُنہ پَتہٕ تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن تہِ بَدلہٕ ہٮ۪وان، سُہ چھُ پَتہٕ مُختلِف مُختلِف حربہٕ کَران اِستعمال. گوٚو اِبلیٖس چھُ آ سَمٕجھ. اور أسۍ چھِ وٕچھان سورہ اِسراہَس منٛز، سورہ اِسراہَس منٛز چھُ اللہ تعالیٰ فرماوان سُہ آیت نمبر 62 وَنان، اللہ تعالیٰ فرماوان قال ارایت هذا الذي کرمت علی، اے اللہ تعالیٰ، یُس تُہۍ أمِس تۄہہِ مےٚ پٮ۪ٹھ فضیٖلت دِژٕو، تقریٖم کوٚروَس، لئن اخرتنی الی یوم القیامتی لاحتنکن ذریته الا قلیلا، اگر تُہۍ مےٚ مہلت دِیِو قیامتہٕ کِس دۄہَس تام، بہٕ ژھٕنَکھ أمِس سٲری گُمراہ کٔرِتھ سِوایا اَمہِ منٛز کَم کینٛژھا. أمِس ٲس پَتہ، یعنی أمۍ ووٚنُن یِم چھِ میون دُشمَن، اور یِم ژھٕنَکھ بہٕ، یِم بَناو بہٕ پانسٕے. تۄہہِ سَمجھ یِوان مَسلہٕ؟ گوٚو ساروی کھۄتہٕ بوٚڑ یُس أمِس أکِس اِنسانَس ڈالان چھُ، دیٖنہٕ نِش دوٗر کَران چھُ، سُہ کُس چھُ؟ شیطان. آ سَمجھ. گوٚو گۄڈنیُک ییٚلہِ اَسہِ دُشمَن چھُ شیطان، أسۍ کِتھ کٔنۍ بَچو تیٚلہِ؟ تیٚلہِ کِتھ کٔنۍ بَچو أسۍ؟ اَسہِ چھُ شیطانَس مُتعلِق بَڑٕ حساس روزُن.